ہندوارہ کے باگت پورہ کے رہنے والے ایک شخص محمد سلطان کمار اور اس کی بیٹی نے مل جل کر ایک ہینڈی کرافٹ صنعت کا کاروبار شروع کیا، جس میں آج کے وقت میں قریباً 250 سے زائد لڑکیاں اپنی روزگار خود کما رہی ہے۔ کئی بچے اس میں شامل ہو کر اپنا روزگار خود کمانے کا بست شروع کیا۔ محمد سلطان کمار نے کہا کہ میں پچھلے 25 سالوں سے یہ کام کرتا آیا ہوں۔ بعد میں میری بیٹی نے اپنی پڑھائی ختم کر کے اس میں میرا ہاتھ بٹا لیا اور اس کام میں مصروف ہوئی اور یہ کام گھر پر ہی شروع کیا۔ بعد میں جب میری بیٹی نے اس میں ہاتھ بٹایا تو ہم نے ایک یونٹ ہندوارہ میں کھڑا کیا، جس میں 250 کے قریب لڑکیوں کو روزگار مل رہا اور کام کے ساتھ ساتھ ان کی پگار وقت پر ملا کرتی ہے۔ میری بیٹی اور میں مل کر باپ بیٹی اس کام میں لگے رہتے ہیں اور اس یونٹ میں کرول اور فراک کا کام کیا جا رہا ہے اور یہ ساری لڑکیاں گھر، کچھ لڑکیاں اس یونٹ پر اپنا کام کر رہی ہے، جس سے باپ بیٹے اور ان لڑکیوں کا بھی روزگار اچھے سے چلتا ہے۔ مےٚ حظ ناو محمد سلطان کُمار جناب، روزان چھُس ہندوارہ باغت پورہ جناب۔ تہٕ کوٗتاہ کال گوٚو تۄہہِ مُنسلِک یَتھ ہینڈی کرافٹ سۭتۍ؟ تہٕ کۭتیٛاہ یوٗنِٹ کھُلٲیِو تۄہہِ؟ کۭتیٛاہ لٔڑکَن، یِم بے روزگار، چاہے کورِ چھِ، چاہے لٔڑکہٕ چھِ، کۭتیٛاہَن چھِ روزگار تۄہہِ سۭتۍ مِلان؟ مےٚ حظ گٔے آز 25 ؤری یَتھ کارَس سۭتۍ حظ۔ أسۍ چھِ فردٕ کٲم تہِ حظ کرناوان، أسۍ چھِ کرٛول تہِ حظ کرناوان، کرٛولو سۭتۍ تہِ۔ تہٕ أتھۍ سۭتۍ حظ سوٗنٛچ مےٚ اَکھ چیٖز حظ، بہٕ چھُس مرد اِنسان حظ، لٔڑکی سۭتۍ شوٗبہِ لٔڑکی حظ۔ مےٚ چھِ پَنٕنۍ بٔچی تہِ میٹرِک پاس کٔرِتھ حظ، تہٕ سُہ تہِ حظ ہیٚچھنٲو مےٚ یہِ کٲم حظ۔ وٕنکیٚنَس چھُ سُہ حظ یہِ کارخانہٕ چلاوان حظ، تَس ناو رُبیٖنا۔ ٹھیٖک۔ تہٕ پَتہٕ حظ کٔر اَسہِ کٲم حظ، اَسہِ مٔلۍ پَتھرو ییٚلہِ حظ اَسہِ وارٕ کارٕ کار بَڑیو بَڑیو حظ، تہٕ لٔڑکِیَن تہِ لٔگۍ أسۍ روزگار دِنۍ۔ کانٛہہ لٔڑکہٕ اگر یژھِ، تَس تہِ چھِ أسۍ روزگار حظ دِوان پَنُن۔ أسۍ چھِ پَننُے مال اَنان حظ، پَنٕنۍ کٲم چھِ أسۍ ترٛاوان حظ۔ تِمَن حظ روزگار اَصٕل پٲٹھۍ میلان حظ۔ تہٕ وۄنۍ حظ چھِ میٛٲنۍ بٔچی حظ یَتھ فیٖلڈَس منٛز، سُے نظر گُزر لٔڑکِیَن دِوان، کیٛازِ آز تہٕ میون بٔچی حظ۔ وٕنکیٚنَس کۭتیٛاہ سٮ۪نٹَر چھِو تُہۍ چَلان ہندوٲرِس منٛز؟ وٕنکیٚنَس کیٛاہ حظ چھِ اَسہِ چَلان حظ کَم سے کَم پانٛژھ شےٚ سٮ۪نٹَر حظ۔ ٹھیٖک۔ یَتھ منٛز 200-250 لٔڑکی کٲم کَران۔ 200-250 لٔڑکِیَن چھُ میلان روزگار؟ اَہَن حظ، آ، تِمَن 200-250 لٔڑکِیَن چھُ اَسہِ نِش روزگار میلان حظ۔ یہِ کر آو تۄہہِ ذہنَس منٛز یہِ سونٛچ کہِ بہٕ ہسا کَرٕ ہینڈی کرافٹ، یوٗتاہ کَرٕ بہٕ یہِ؟ آ، یہِ حظ آو مےٚ واریاہ برونٛٹھ یہِ سونٛچ حظ، کیٛازِ یَتھ گٔے بے روزگٲری، نوکری تہِ ٲس نہٕ کُنہِ حظ، کانٛہہ چیٖز بَنیو نہٕ کینٛہہ حظ۔ ٲخٕر حظ اوسُس بہٕ بَچپَن پٮ۪ٹھ اوس مےٚ شوق، بہٕ اوسُس پَرٲے تہِ حظ کَران۔ پَرٲے کَرنَس سۭتۍ اوسُس بہٕ سوزنہِ دار ٹوپہِ بَناوان، فردٕ کٲم کَران حظ۔ أتھۍ سۭتۍ سوٗنٛچ مےٚ، نہ، بہٕ کیٛازِ بَڑاو نہٕ یہِ پَنُن کار؟ کیٛازِ بہٕ دِمہٕ نہٕ پنٛنِس کارَس دھوکہٕ کِہیٖنۍ، نوکری تہِ بَنے نہٕ کِہیٖنۍ حظ۔ پَتہٕ گوٚو میٛانٮ۪ن بَچَن تہِ شوق حظ۔ وۄنۍ لٔگۍ أسۍ وارٕ وارٕ گَرِ پنٛنہِ حظ یہِ کار کَرنہِ۔ پَتہٕ حظ لٔگۍ أسۍ، ترٛوو حظ ییٚتہِ شو روٗم تہِ اَسہِ پَنُن اَکھ۔ چھُ مےٚ اِنشاء اللہ وۄنۍ خریٖدٲری تہِ ٹھیٖک، بیٚیہِ بٔچی حظ یِمَن لٔڑکِیَن کٲم وٲم تہِ دِوان، تِم کٲم اَنان کٔرِتھ حظ، تِمَن پیمٮ۪نٛٹ گژھان کیش۔ وٕچھ حظ، بہٕ وَنہٕ ژےٚ اَکھ چیٖز حظ، چھُم عرض حظ یہِ، اگر اِنسان پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ وۄتھِ، پَتہٕ وَنہٕ بہٕ یَتھ یوٗتھَس اَکُے چیٖز حظ، تِمَن نوکری ووکری چھِنہٕ آز حظ کُنہِ۔ تہٕ مےٚ چھُ آز برونٛٹھ واریاہ ٹایم حظ پوٚرمُت تہِ، ییٚلہِ نہٕ مےٚ بَنے تہٕ یِمَن کَتہِ بَنہِ؟ آز چھُنہٕ سُہ وقت آز کینٛہہ۔ آز گوٚو پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ وۄتھُن۔ اگر میٛانہِ ہٮ۪لتھٕ وِزِ تہِ آسہِ ضوٚرَتھ، بہٕ چھُس نہٕ کانٛہہ أمیٖر نفر وٕنہِ حظ کینٛہہ۔ اگر کانٛہہ تہِ۔